اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد منظور احمد خان، گورنمنٹ UPS اندرگجی، نوگام، زون ماور، ڈسٹرکٹ کپوارہ۔ آج 14 جون 2020، پنجم جماعت بچوں کے لیے اردو کی نصابی کتاب سے ماخوذ سبق شیخ العالم رحمۃ اللہ علیہ پیش کرنے جا رہا ہے۔ پیارے بچو، کتاب کی طرف دھیان رکھو، پیج نمبر 18 نکالو۔ آز چھُ پَرُن اَسہِ کٲشُر، یَتھ لیسنہِ ناو چھُ شیخ العالم رحمۃ اللہ علیہ۔ یعنی شیخ العالم رحمۃ اللہ علیہ چھُ عظیٖم بُزرگ، یِتھ کٔنۍ تُہۍ مُختٔلِف جایَن بُزرگ وٕچھان چھِو دفن، یعنی یِتھ کٔنۍ ییٚتہِ سٲنِس یَتھ علاقَس منٛز تہِ اَکھ جاے چھِ شاہ نگر، تَتہِ تہِ چھُ اَکھ بُزرگ شیخ عبدالوہاب رحمۃ اللہ علیہ۔ یِتھَے کٔنۍ چھِ مُختٔلِف جایَن مُختٔلِف بُزرگ، یِمو یَتھ دیٖنَس پٮ۪ٹھ واریاہ محنت تہٕ کٲم کٔرمٕژ چھِ، یِمو دیٖنہٕ خٲطرٕ پَنُن پان وقف کوٚرمُت چھُ اور یَتھ دیٖنَس سۭتۍ چھُکھ، یَتھ کٔشیٖرِ منٛز چھُکھ، سٲرسٕے کٔشیٖرِ چھُکھ دیٖن پھٔہلومُت۔ تہٕ سب سے پہلے یِم پٮ۪ٹھ کَنۍ اَتھ وٕچھان چھِو تُہۍ کینٛہہ حرف، گۄڈٕنٮ۪تھ پَرو أسۍ یِمَے۔ یعنی یَتھ منٛز چھُ اَکھ ٹاٹھیار، گوٚمُت، یعنی سَمژار، مِلژار، لَسُن بَسُن، گاٹہِ جار، شیہلۍ کُلۍ، یہِ ژوٗنٛٹھ، مٮ۪وٕ، زِیارت، یَتھ أسۍ، کیٛاہ چھِ وَنان، ییٚتہِ أسۍ دفن کَران چھِ، آستان، عقیٖدت، چِکچاو۔ تہٕ وۄنۍ کَرو أسۍ اَمہِ بۄنہٕ کَنہِ لیسن شروٗع۔ شیخ العالم رحمۃ اللہ علیہ سُنٛد اصلی ناو چھُ نُند۔ یعنی شیخ العالم رحمۃ اللہ علیہ سُنٛد اصلی ناو، اصلی نام کیا ہے؟ نُند۔ یِم زاے کِمو گامَس منٛز، گامَس منٛز۔ تِہُنٛد زایہِ ووٚہُر اوس 1375 عیسوی تہٕ 781 عیسوی۔ مٲلِس اوسُکھ ناو صلاح الدین۔ کا باپ کا نام کیا تھا؟ صلاح الدین۔ تہٕ ماجہِ اوسُکھ ناو سُدری۔ ماں کا نام کیا تھا؟ سُدری۔ شیخ العالم رحمۃ اللہ علیہ چھُ کٲشرٮ۪ن ہُنٛد ٹوٹھ روحٲنی بُزرگ تہٕ گوٚمُت۔ یعنی یہِ چھُ کٲشرٮ۪ن ہُنٛد تہٕ روحٲنی بُزرگ۔ لۄکچار پٮ۪ٹھ اوس یِمن پوٚز زاننٕچ، پوٚز رٕژرٕچ کل، پوٚز رٕژرٕچ کل۔ تِمو ووٚن بٲتھ یِمن منٛز تِمو لوٗکن پزرُک سبق ووٚن۔ تِم روٗدۍ واریاہن ؤہرِین گۄپن منٛز۔ واریاہن ؤہرِین روٗدۍ تِم گۄپن منٛز، یعنی غاروں میں رہتے تھے وہ۔ گۄپن منٛز نیٖرِتھ پھیٖرۍ تِم سٲرسٕے کٔشیٖرِ تہٕ دِتُکھ لوٗکن پزرُک، مِلژارُک تہٕ سمژارُک سبق۔ سٲرسٕے کٔشیٖرِ ییٚلہِ تِم پھیٖرۍ، تِمو دیُت اکھ لوٗکن پزرُک، مِلژارُک تہٕ سمژارُک سبق۔ یعنی ہیٚچھنووُکھ دیٖن، پھٔہلووُکھ دیٖن تمام کٔشیٖرِ منٛز۔ یِہنٛدٮ۪ن شاعرن چھُ شرُکھۍ وَنان۔ تِہنٛدٮ۪ن شاعرن کیٛاہ چھِ وَنان؟ شرُکھۍ وَنان چھِ۔ یوٗت یوٗت تِم وٲتۍ، تَتی تَتی چھُ تِہُنٛد آستان۔ ییٚتہِ ییٚتہِ تِم وٲتۍ، ییٚتہِ ییٚتہِ، تَتہِ تَتہِ چھُ تِہُنٛد آستان۔ یعنی مُختٔلِف جایَن چھُ وٕچھان تُہۍ یِہِنٛدۍ آستان، ییٚتہِ یِم مُختٔلِف بُزرگ چھِ، یعنی سٲنِس یَتھ علاقَس منٛز تہِ چھُ اَکھ بُزرگ عظیٖم جاے چھُ شاہ نگری، ییٚتہِ شیخ عبدالوہاب تہِ چھُ۔ تہٕ آز پَرو أسۍ یُتُے، صُبحَس پَرو أسۍ اَمہِ اوکُن باقی ہنا سبق۔